بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ بہٕ معصومہ مصطفیٰ چھَس، گورنمنٹ بوائز ہائی سکول آرامپورہ، زون سنگھپورہ، پٹنہٕ پٮ۪ٹھ، یَتھ مادری زبٲنۍ ہٕنٛدِس عالمی دۄہ کِس موقعس پٮ۪ٹھ تُہنٛدِس خدمتس منٛز کٲشِر زبان موضوع ہٮ۪تھ حٲضِر۔ زبان چھےٚ اِنسانن ہٕنٛدِ بولنٕچ تہٕ کتھ کرنٕچ اکھ خاص صلٲحیت۔ اَمہِ کِنۍ چھِ أسۍ لفظن ہٕنٛدِ مدتہٕ سۭتۍ اکھ أکۍ سٕنٛدۍ خیال تہٕ احساس زانان۔ دُنیہکٮ۪ن مُختٔلِف خطن منٛز چھِ مُختٔلِف زبانہٕ بولنہٕ یِوان، یِمن ہُنٛد تعداد الہٕ پلہٕ 4000 چھُ۔ زبٲنۍ ہٕنٛدۍ ذٔریعہٕ چھِ أسۍ پتھ کُن گُزریمتٮ۪ن پُیَن ہٕنٛدۍ تجرُبہٕ نوٮ۪ن پُیَن تام واتناوان روزان تہٕ اِنسان چھُ برٛونٛہہ کُن ترقی کران۔ کٲشِر چھےٚ اکھ سٮ۪ٹھٕے پرٛٲنۍ زبان۔ یہِ چھےٚ ساسہٕ بٔدۍ ؤری برٛونٛہہ وجوٗدس آمٕژ۔ تِمن دۄہن اوس نہٕ وُنہِ اُردو، ہِندی، گُجرٲتۍ، پنجٲبۍ، مرٲٹھۍ وغٲرٕ زبانن ہُنٛد وجوٗدٕے کُنہِ، ییٚلہِ زن تہِ کٲشُر أکِس ترقی یافتہٕ شکلہِ منٛز برٛونٛہہ کُن ٲس آمٕژ۔ سٮ۪ٹھٕے پرٛٲنۍ آسنہٕ کِنۍ چھےٚ یہِ ییٚتہِ کٮ۪ن ابتدٲیی بسکیٖنن ہٕنٛز زبان۔ یِم ابتدٲیی بسکیٖن کم ٲسۍ، اتھ مُتعلق تہِ ہٮ۪کن مُختٔلِف سوال ٲسِتھ۔ زیادٕ تر محققن ہُنٛد ونُن چھُ زِ ستی سرٕ منٛز آب نیرنہٕ پتہٕ یِمو لوٗکو ییٚتہِ بستی لٲج، تِم ٲسۍ ناگ قومٕکۍ۔ یِہُنٛد تعلق اوس دراوڑ نسلہٕ کٮ۪ن لوٗکن سۭتۍ، یِمن پتہٕ آیہِ مُختٔلِف موقعن پٮ۪ٹھ آریہ نسلن ہٕنٛدۍ لوٗکھ یتھ خطس کُن۔ یِمن آریہن چھِ پشاچ تہِ ونان تہٕ درد تہِ۔ ناگن مُقابلہٕ ٲسۍ تہذیٖبی اعتبار تہٕ وۄتھٕ بیٹھِ کِنۍ یِم ارچٲکۍ تہٕ اربٕنۍ۔ یِم ٲسۍ نیوٗلٕے ماز کھٮ۪وان۔ أہنٛدِ غلبہٕ کِنۍ ژٔلۍ واریاہ ناگ کٔشیٖرِ ترٛٲوِتھ۔ وۄنۍ یِم پتھ کُن روٗدۍ، تِمن ہٕنٛدۍ تعلقات روٗدۍ وارٕ وارٕ پشاچن سۭتۍ ہُران تہٕ اکھ نوٚو تہذیٖب لوٚگ بارسس یُن۔ پانہٕ وٲنۍ ہیٚتِن کتھ باتھ بڑٕنۍ تہٕ اکھ أکۍ سٕنٛدۍ لفظ تہِ ہیٚچھِکھ۔ اکہِ مُشترکہٕ زبانہِ ہُنٛد کارڈ کڑُن تہٕ اظہارس میٖج وُسعت۔ یِہوٚے چھِ کٲشِر زبانہِ ہُنٛد آدم کال۔ شُکریہ۔